السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اعجاز آفیشل، السلام علیکم ورحمۃ اللہ۔ ٹھیک ہو بھائی؟ کانگریچولیشن۔ شُکریہ بھائی جان، ٹھیٖک چھُو؟ کنگ راسِک، ہاے برو، کیسے ہو؟ ٹھیٖک، شُکُر خۄدایَس کُن۔ بَتہٕ کھیوٚوٕ؟ عاقب وانی، کانگریچولیشنز بھائی، شُکریہ بھائی، thank you, thanks very very much. السلام علیکم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹھیٖک چھُو؟ کہاں سے ہو بھائی؟ کَتہِ پٮ۪ٹھ چھُو جِناب؟ کُس کَتہِ پٮ۪ٹھ چھُ؟ بٹ ابراہیم، I love you bro. Love you too بھائی۔ تابش مقبول، السلام علیکم برو۔ Thank you, thank you sister, thank you. میرا مےٚ چھُنہٕ سمجھ اَتھ کیٛاہ گوٚو۔ بہٕ یَتھ کیٛاہ گوٚو بیٚیہِ؟ ہیلو برو، کیسے ہو؟ کانگریچولیشن ماستٕر بوے، thank you. Wani مسرت، ٹھیٖک ہو برو؟ شُکُر خۄدایَس کُن، اللہ تعالیٰ ہَس کُن شُکُر، تُہۍ چھِو ٹھیٖک؟ ہیلو خان صٲب جی، کیسے ہو؟ بنتی جان۔ چیٹِنٛگ کوٚت گٔے؟ امانت، جب آپ کے 100K ہوئے، پھر آپ نے بولا، جب میرے 100 ہو جائیں گے، تب پارٹی کریں گے۔ بھائی، پارٹی کر راتھ۔ تہٕ مےٚ وَنیو بیٚیہِ لایِو ویٖڈیوَس منٛز، اگر کٲنٛسہِ یُن چھُ، سُہ ہیٚکہِ یِتھ۔ مگر کٲنٛسہِ کٔر نہٕ کمنٹٕے، تہٕ بہٕ کیٛاہ ہیٚکہٕ تَتھ کٔرِتھ؟ بہٕ چھُس تُہُنٛد میزبان، تُہۍ چھِو میٛٲنۍ مہمان۔ Mehrab Status and Ring Tunes Official۔ برادر، ٹھیٖک چھُو؟ رافیہ جان، السلام علیکم۔ FA gaming, السلام علیکم۔ وعلیکم السلام۔ مےٚ ؤنۍتو، کُس کَتہِ پٮ۪ٹھ چھُ، کُس کَتہِ پٮ۪ٹھ چھُ وٕچھان وٕنکیٚس ویٖڈیو، لایِو ویٖڈیو؟ اُلفت گنایی، برو، آپ ٹھیک ہو؟ گھر میں سب ٹھیک ہیں؟ اللہ تعالیٰ ہَس کُن شُکُر، تُہۍ چھِو ٹھیٖک؟ گَرِ چھِو سٲری ٹھیٖک؟ KMR Ayan, کلکتہ۔ اوہ، اوہ، کلکتہ۔ کیٛاہ چھِو وَنان؟ بارہمولہ، سرینگر، ہندوارہ، کھاگ، پیٖرو، بارہمولہ، ٹیک زون سٹی، ٹھیٖک ہو بھائی؟ شُکُر، تُہۍ چھِو ٹھیٖک؟ I am from Kupwara, Aamir. Owais Shabbir, I am from Kralpora, Kupwara. Irfan, آپ کہاں سے ہو؟ بہٕ چھُس بڈگامہِ روزان، بڈگام، بڈگام، بڈگامَس اندر روزان۔ خبر چھا مےٚ ییٚتہِ بڈگامیُک کانٛہہ کِنہٕ نہ؟ رایتھن، رایتھن، عادل مشتاق رایتھن۔ بھائی، گھر میں سب ٹھیک ہیں، اللہ تعالیٰ کُن شُکُر۔ I am from West Bengal, Mir Shahid, چاڈورہ سے۔ سلام بھائی ارشاد حسین، سلام بھائی، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ تُہۍ چھِو ٹھیٖک؟ زڈن reaction, love from Anantnag. Love you too, bro. Love from Tral, Iru Gamer. کٲنٛسہِ مےٚ کینٛہہ پرٛژھُن، کینٛہہ سوال ووال، کینٛہہ کُنہِ مُتعلِق؟ میری مام آپ کو بہت اچھا لگتی ہے، آپ کو بہت دعا دیتی ہے۔ Allah is enough for me. شکریہ، شکریہ بھائی، شکریہ، بہت بہت شکریہ۔ جہاں سے کشمیری کل خراب رہتا ہے، وہیں سے میں ہوں۔ او بھائی، ماشاءاللہ۔ تِمن ؤنۍ زِ تتہِ میٲنۍ سلام۔ السلام علیکم مرتضیٰ بھائی۔ مرتضیٰ بھائی، بہٕ کُس مرتضیٰ چھُس؟ تم کہاں سے ہو بھائی؟ بہٕ چھُس روزان بڈگامس اندر بھائی۔ ژٕ کتہِ روزان بھائی؟ تم کہاں سے ہو برو؟ عبید شبیر۔ بہٕ چھُس روزان بڈگامہِ اندر بھائی۔ آپ ٹھیک ہو بھائی؟ آ، شکر اللہ تعالیٰ ہس کُن۔ بڈگام کتھ جایہِ؟ خان صٲبُن، خان صٲبُن۔ خان صٲبُن زانکھا؟ خان صٲبنہِ چھُس بہٕ روزان۔ آپ کا نمبر مل سکتا ہے؟ نہیں بھائی، نمبر نہیں ملے گا بھائی۔ السلام علیکم برو، آپ بہت اچھے لگتے ہو، میں بانہال سے ہوں۔ Thank you بھائی، thank you, thank you. اللہ تعالیٰ تھٲینَے خۄش تہٕ خۄشحال۔ یاور خان، سوری عرفان برو، خبر کیٛازِ؟ ایرو گیمر، بھائی میں آپ سے ملنا چاہتا ہوں، ملو گے؟ آ، انشاءاللہ ملو ضرور، انشاءاللہ الرحمن ملو۔ Love from Kulgama, keep it up. Thank you, sir. Thank you. Love from Kulgam. Cake کیٛازِ کھیوٚتھ پانسٕے؟ تہٕ مےٚ وَنیو ویٖڈیوَس منٛز، وَنیو نا مےٚ تَمہِ برٛونٛہہ، یُس ییٚمِس اَسہِ سۭتۍ آسہِ پارٹی مَناوُن، ییٚمِس 100K celebration آسہِ مَناوُن، سُہ ہیٚکہِ یِتھ اور أسۍ کھٮ۪مو یَکجاہ۔ کمنٹ کٔرۍزیو تیٚلہِ کمنٹ باکسَس منٛز، یُس مےٚ پٔتِم وِلاگ کھاجو۔ لیکن کینٛژھو کٔر کمنٹ تہٕ مطلب تِتھ پٲٹھۍ کٔر نہٕ کمنٹ کٲنٛسہِ، شاید بوٗز نہٕ سُہ کٲنٛسہِ، تہٕ سُہ وَنیو مےٚ ویٖڈیو کِس لاسٹ کِس حِصَس منٛز۔ سۄ ما چھےٚ میٛٲنۍ غلطی؟ اگر کانٛہہ ہیٚکہِ ہا یژھِ ہا یُن، تٔمِس وَنہٕ ہا بہٕ وَلہٕ۔ ایموجی۔ ترال آ سکتے ہو بھائی، انشاءاللہ یِمو کاکاپوٗر، کاکاپوٗر ییٖزِ پتہٕ، کاکاپوٗر، کاکاپوٗرہ پُلوامہ۔ یِمے بہٕ 5-8 دۄہ پتہٕ ییٖزِ توٗرۍ، ٹھیٖک چھا؟ Hey Bux, I am your big fan, love from Srinagar, die hearted fan. او بہٕ چھُس نہٕ بوکُس ہیو۔ پوٗرٕ وٕچھِو کیٛاہ گوٚوُے۔ Love your contents, medical students. Thank you. Thanks, بھائی، thanks, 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 thanks. Love you IT reaction. شکریہ بھائی۔ سٹائل زُبی، میری بات کا جواب دے دو بھائی۔ السلام علیکم bro, love from Lolab, love you too بھائی۔ اجوا نورین، أمِس چھےٚ گُمنڈ پننِس پانس پٮ۪ٹھ، اس لیے میسیج اگنور کران۔ یۄس میسیج مےٚ برونٛہہ کنہِ چھےٚ اَتھِ یِوان، سۄ چھُس بہٕ پران۔ اتھ منٛز کیٛاہ اگنور چھُس کران؟ تَلہ تُہۍ ؤنِو۔ آپ شاید دریگام میں پڑھتے تھے۔ Love from Lolab. بھائی، مجھے رپلائی دینا اس انسٹاگرام پر۔ ہیں زید 9، پلیز ہیلپ چاہیے بھائی۔ عرفان، ٹائم ویسٹ مت کیجیے۔ اچھا، ویڈیو کو لائک کیجیے بھائی، تَلہٕ لایک کٔرِو، اکھ اکھ لایک کٔرِو ویڈیو، مہربٲنی کٔرِتھ۔ لایک، لایک کٔرِو، لایک۔ ییٖتیٛاہ وٕچھان تہِ، تیٖتیٛاہ کٔرِو لایک برادٔری منٛز۔ Thank you so much, God bless you. Arrow Gamer، شکریہ بھائی۔ Pray for me, I am NEET student. اللہ تعالیٰ دِنے کامیٲبی۔ اوکے عرفان بھائی، کیک سوٗزِ تیٚلہِ بارہمولہ۔ کیک ہے مۄکلیو، وۄنۍ کَتہِ اَنہٕ بہٕ بیٛاکھ کیک؟ اچھا، ہُہ 50 رۄپیہِ ہُنٛد کیک سوزَے بہٕ ٹرٛینہِ منٛز۔ برو، گھر میں سب ٹھیک ہے؟ ہاں، اللہ تعالیٰ ہَس کُن شکر، ٹھیک۔ سنو، مت کرو اپنی زندگی خراب۔ چلو، شکریہ ایڈوائس دِنہٕ خٲطرٕ بھائی۔ السلام علیکم برو، پلیز شاؤٹ آؤٹ دینا، شاہ فرحان ولاگس۔ او، مجھ کو پتا تھا بکس نہیں ہے، بس میں دیکھنا چاہتا تھا میری میسج پڑھو گے یا نہیں۔ ویل، لو you برو۔ اچھا، مجھ کو آپ پڑھائی کر رہے ہو؟ اگر ہاں تو کس کلاس میں؟ بہٕ چھُس کالج سٹوڈنٹ تازٕ تازٕ۔ السلام علیکم بھائی، پلیز میری چینل کا نام لو یار، کوئی فائدہ نہیں۔ برو، نیٹ ورک چھے کم۔ بالکل، بالکل، یُس یہِ نیٹ ورک اِشوٗ چھُ، یہِ چھےٚ واریاہ کم، تِکیازِ مےٚ چھُ ہاٹ سپاٹ کنیکٹ کٔرِتھ، بہٕ چھُس بیٚیہِ فون پٮ۪ٹھ میسیج پران، یتھ فونس چھنہٕ میسیج کھسنٕے۔ ہم کون سے دشمن ہیں اجوا نورین؟ سلور بٹن ملے گا آپ کو یا ابھی نہیں؟ سلور پلے بٹن ملتا۔ السلام علیکم، کانگریٹس ڈیئر جگرو۔ Thank you بھائی۔ بھائی، قرآن پڑھو، نماز پڑھو، پھر دیکھنا مزہ اور سکون۔ ہاں بھائی، قرآن اور مزے میں، قرآنس منٛز چھُ واریاہ تہٕ واریاہ سکوٗن اور بیٚیہِ نماز پرنس منٛز۔ ایشو آیشو، پلیز برو، میرے ہسبینڈ کے لیے دعا کرو، وہ بہت بیمار ہے، سب فرینڈز بولو۔ أمِس چھُ بِچارِ ہسبینڈ بٮ۪مار، اللہ تعالیٰ دِنس شفا، اللہ تعالیٰ۔ گۄڈٕ بہٕ کُس گوس، پھر بھی أسۍ کرو دعا، أسۍ تہِ چھِ مُسلمانٕے۔ لایک بھی مارو دوستو۔ مےٚ چھِ سٲرٕے میسیج یِوانٕے، مےٚ چھِنہٕ یِوانٕے سکریٖن پٮ۪ٹھ سارے میسیج سارنٕے۔ بھائی، گھر میں سب ٹھیک ہیں؟ سمیرا جان، الحمدللہ، شکر اللہ تعالیٰ ہس کُن۔ Love from Kulgam Yaripora. Love you too, بھائی۔ کوئی نعت پڑھو۔ بھائی، نعت چھُنہٕ مےٚ تگان پرنُے، قرآن پرٕ بہٕ تہٕ مگر وٕنکیٚس گژھِ تھوڑا۔ کانگریٹس جگر، 100K، مجھے پارٹی کب دو گے؟ ییٚلہِ تُہۍ مِلِو، تَمہِ دۄہ دِمو سارنٕے پارٹی۔ چلو، وٕنکیٚس چھےٚ نیٹورکٕے، بیٚیہِ ساتہٕ یِمو لایِو۔ توٚتام چھُ تۄہہِ سارنٕے اللہ حافظ۔ وٕنکیٚس چھےٚ نیٹورکٕے یَتھ تہٕ مےٚ چھُنہٕ سَمجھ، بیٚیہِ چھِنہٕ میسیج یِوٲنی۔ Don't worry, be happy. Thank you. The message of Islam. اللہ حافظ۔ Hey bro, bro, big fan, take my name please. But do. Love you bro, how are you? I am fine. اللہ آپ کو کامیابی دے بھائی، آپ کو بھی۔ اللہ تعالیٰ تھٲینَے خۄش تہٕ خۄشحال۔ برو، میری بات سنو، زانٛہہ چھُکھا بارہمولہ آمُت؟ بارہمولہ چھُس نہٕ بہٕ آمُت زٕہٕنۍ، نہ چھُس بہٕ آمُت کُپوارہ، نہ چھُس بہٕ آمُت گاندربل۔ یِمن ترٛٮ۪ن جاین چھُس نہٕ بہٕ آمُت زٕہٕنۍ۔ مہنور، آپ کتنے کمیٖن ہو علی؟ بہٕ کپٲرۍ بنیوس کمیٖن؟ مےٚ نہ چھُ یِوان سمجھی۔ چلو، اچھا، بِہِو خۄدایَس حوالہٕ، ییٚتہِ چھُنہٕ نیٹٕے چلان پوٗرٕ وٕنکیٚس، مےٚ چھُنہٕ یِوان سمجھی۔ میرے لیے دعا کرو، مجھے جاب ملے، اللہ تعالیٰ سوٗزنَے رُت روزگار۔ السلام علیکم، گرِ چھِو سٲری ٹھیٖک؟ شُکُر اللہ تعالیٰ ہَس کُن۔ آپ کس ولیج سے ہو؟ خان صاحب، کۭتیاہ لَٹہِ ووٚن مےٚ خان صاحب، خان صاحب۔ زاہد لون خالق برو۔ السلام علیکم، وعلیکم السلام۔ سمیع اللہ، ہتسا جگر۔ Thank you so much. Result آنے والا ہے 10th کا بھائی۔ عرفان برو، Allah bless your life with happiness. Thank you. Love you bro, sir. Irfan برو، میرے چینل کا نام لو، یہ کیوں بول رہے؟ پالس۔ کشمیری باسط YT، love from Baramulla, love you too بھائی۔ آواز میں کوئی پرابلم ہے کیا؟ نسا کیٛاہ گوٚو تۄہہِ؟ سٲری ہے بوزان، ژےٚ چھی موبایلَس گوٚمُت سپیٖکر خراب۔ I am from your village. I am from your village. بلے زانتھٕے۔ بابر اعظم اگنور کا بچہ۔ ابے دیکھو کمنٹس کتنی آ رہی ہے۔ اذان، love from Srinagar, love you too بھائی۔